السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، أسۍ ٲسۍ پران رُباعی، اَمِکۍ کوسچن لیکھۍ اَسہِ۔ آز چھِ اَمیُک سوال نمبر ٲٹھِم کرُن۔ یِمن عنوانن مُتعلق لیکھِو 10 10 جملہٕ۔ نمبر 1 سونٛت، نمبر 2 کُلٮ۪ن ہٕنٛدۍ فٲیدٕ۔ تُہۍ ٲسِو نظر، أسۍ لیکھو آز نمبر 1 سونٛت۔ سونٛتس منٛز کٕم کٕم فٲیدٕ چھِ، وٕچھِو سا۔ نمبر 1، سونٛت چھِ کٔشیٖرِ ہُنٛد ساروِیو کھۄتہٕ لوٗبوُن موسم، چھُ ونٛدٕ مۄکلِتھ یِوان۔ یہِ چھِ یِوان ونٛدٕ مۄکلِتھ۔ نمبر 2، کُلٮ۪ن چھِ بامن پھٹان، پوش چھِ پھۄلان، پھٕلے لگان، ناگ تہٕ جویہِ چھِ آبہٕ سۭتۍ گرٛزان۔ آرٕ تہٕ کۄلہٕ چھِ شولان۔ نمبر 3، کۄہ تہٕ وَن چھِ رنگ برنگی پوشو سۭتۍ مُشک ژٹان۔ نمبر 4، کھَہہ تہٕ کھل چھِ تِلہٕ گۄگُل پھٕلے سۭتۍ سٲرسٕے ماحولس مُشکاوان۔ یعنی وَنوس تِلہٕ گۄگُل نہٕ کینٛہہ، أسۍ ہٮ۪کو کۄنٛگہٕ تہِ ؤنِتھ، کۄنٛگہٕ پھٕلے سۭتۍ سٲرسٕے۔ نمبر 5، کھَہہ تہٕ کھل چھِ زعفران سۭتۍ، پھٕلے سۭتۍ سٲرسٕے ماحولس مُشکاوان۔ نمبر 6، سونٛتُک یہِ مٲرۍ منٛز وٕچھِتھ چھِ پرٛٮ۪تھ کانٛہہ وَنَس یِوان۔ نمبر 7، سونٛتس منٛز چھِ پرٛٮ۪تھ طرفہٕ پار درپٲن گژھان۔ نمبر 8، سونٛتس منٛز چھِ باغن دوا چھکان، کھاد دِوان۔ نمبر 9، بہار کہِ مٲرۍ متہِ چھِ لُکھ پھیران تہٕ کانٛگرٮ۪ن ترٛٲوِتھ کھہن تہٕ ڈورٮ۪ن منٛز کٲم کران یا باغن منٛز گُڈٲے چھِ کران، کھاد چھِ دِوان، پننِس کامہِ کارس چھِ نیران تہٕ شوقہٕ سان تہٕ دِوان چھِ پتہٕ یہِ زٔمیٖن اَسہِ فصل۔